السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم زِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ۔ پیارے بچو، آز پرو أسۍ جیوگرافی ہُنٛد بیٛاکھ اکھ لیسن، یعنی کہِ لیسن نمبر 2، یتھ ناو چھُ Land, Soil, Water, Natural Vegetation and Wildlife Resources۔ Mumbai تہٕ پیٖٹر ٲسۍ روزان دُنیا کٮ۪ن مختلف حصن منٛز تہٕ مختلف قٕسمٕچ زندگی گُزاران ٲسۍ۔ تہٕ مختلف زندگی گُزارنس پتہٕ کنٮ۪تھ کیٛاہ وجوہات ٲسۍ؟ تہٕ مین وجوہات چھِ یِمے زِ کوالٹی آف لینڈ، یعنی کہِ زٔمیٖنٕچ کوالٹی، میٚژ، آب، نیچرل ویجیٹیشن تہٕ اینیملز، تہٕ بیٚیہِ یوٗز آف ٹیکنالوجی۔ یِم چھِ کینٛہہ مین وجہ زِ دُنیاہکٮ۪ن مختلف حصن منٛز کیٛازِ چھِ مختلف لُکھ مختلف زندگی گُزاران۔ تہٕ اَمِچ ایویلیبلٹی چھِ اکھ، یعنی کہِ اَمِچ موٗجوٗدگی، یِمن رِسورسن ہٕنٛز موٗجوٗدگی چھِ اکھ مین ریٖزن زِ اکھ جاے چھِ بیٚیہِ جایہِ نِش ڈِفرنٹ، یا اَکہِ جایہِ ہٕنٛدۍ لُکھ چھِ بیٚیہِ جایہِ ہٕنٛدۍ لُکو نِش مختلف زندگی گُزاران۔ تہٕ أسۍ وٕچھو اِن ڈِٹیل وۄنۍ یِم سارے رِسورسز۔ گۄڈٕنیتھٕے وٕچھو أسۍ لینڈ۔ لینڈ چھِ اکھ اہم نیچرل رِسورس ماننہٕ یِوان اور یہِ چھِ کران کور تقریباً 30% پوٗرٕ یُس ایریا چھِ زٔمیٖنُک، یعنی کہِ یُس زٔمیٖنٕچ سرفیس چھِ۔ سرفیس گٔے پیٚٹھِم تَہہ زٔمیٖنٕچ یُس چھِ، تہٕ اَمیُک 30% چھِ لینڈ ایریا، تہٕ ریمینِنگ یُس 70% چھُ، سُہ چھُ واٹر۔ تَمیُک مطلب گوٚو، اگر أسۍ زٔمیٖنَس، پوٗرٕ زٔمیٖنچ سرفیس 10 حصہٕ کرو، ستن حصن منٛز چھِ آب اور ترٛٮ۪نٕے حصن منٛز چھِ خۄشکی۔ اور یُس یہِ ترٛےٚ حصہٕ چھِ یا 30% زٔمیٖن چھِ، یہِ چھِنہٕ سٲرٕے ہیبِٹیبل کِہیٖنۍ۔ تَمیُک مطلب گوٚو زِ اَتھ زٔمیٖنَس پٮ۪ٹھ یُس یہِ 30% تہِ زٔمیٖن چھِ، یِمَن 30%ن پٮ۪ٹھ تہِ چھِنہٕ لُکھ روزان کِہیٖنۍ، یعنی کہِ چھِنہٕ لُکَن ہٕنٛز ہیبِٹیٹ کِہیٖنۍ، روزنٕچ جاے کینٛہہ۔ تہٕ چوٗنٛکہِ أسۍ چھِ وٕچھان اَن اِوٕن ڈِسٹرٛبیوٗشن، یعنی کہِ کُنہِ جایہِ زیادٕ لُکھ تہٕ کُنہِ جایہِ زیادٕ کم لُکھ، یُس یہِ پاپولیشن ڈِفرنس وٕچھان چھِ أسۍ، یا اَن اِوٕن ڈِسٹرٛبیوٗشن چھِ وٕچھان أسۍ پاپولیشنہِ ہُنٛد دُنیاہَس منٛز، یہِ چھِ یِموٕیو کیریکٹرسٹِکو باوجوٗد، یعنی کہِ زٔمیٖن تہٕ بیٚیہِ آب و ہوا، یعنی کہِ کلایمیٹ۔ أسۍ وٕچھان زِ ٹوپوگرافی چھِ أسۍ وٕچھان، یعنی کہِ جغرافیائی مطالعہ ییٚلہِ أسۍ کران چھِ، یا أسۍ وٕچھان کُنہِ جایہِ چھِ سلوپ، سٹیپ سلوپ، یعنی ڈالوان زٔمیٖن چھِ، یا ماؤنٹینز چھِ، یا لو لینگ ایریاز چھِ، ییٚتٮ۪تھ واٹر لاگِنگ ہُنٛد خطرٕ آسان چھِ، یعنی کہِ آب جمع گژھنُک خطرٕ آسان چھِ۔ تہٕ یِتھَے کٔنۍ چھِ أسۍ وٕچھان کینٛہہ چھِ ڈیزٲرٹ ایریاز چھِ، تھِک فارسٹ ایریاز چھِ، یعنی کہِ گھٔنۍ جنگل چھِ۔ تہٕ یِم ایریا چھِ سپیسلی پاپولیٹڈ یا اَن اِنہیبِٹِڈ، یعنی کہِ یا تہِ چھِ یِمن منٛز کم پاپولیشن، یا تہِ چھِ نہٕ یِمن منٛز لُکھ روزنٕے کِہیٖنۍ۔ یِتھَے کٔنۍ چھِ أسۍ وٕچھان پلین یا رِور ویلیز یِم چھِ، یعنی کہِ پلین ایریاز یا دٔریاوَن أنٛدۍ پٔکۍ روزَن وٲلۍ یِم لُکھ چھِ یا یِم ایریاز چھِ، تہٕ سُہ چھُ سیوٗٹیبل لینڈ ایگریکلچر خٲطرٕ، تہٕ اَوَے چھِ یِمَن جایَن یِم ایریا آسان ڈینسلی پاپولیٹڈ، یعنی کہِ اَتہِ چھِ گُنجان آبٲدی آسان دُنیاہَس اَندَر۔ تہٕ وۄنۍ وٕچھو أسۍ لینڈ یوٗز کیٛاہ گوٚو۔ گوٚبُر، چوٗنٛکہِ زٔمیٖن چھِ أسۍ مُختٔلِف پرپزن خٲطرٕ استعمال کران۔ مثالے، أسۍ چھِ ایگریکلچر خٲطرٕ، یعنی کہِ فصل وۄپداونہٕ خٲطرٕ، فارسٹری خٲطرٕ، مایننگ، یعنی کہِ مایننگ گٔے زٔمیٖن نِش مُختٔلِف یِم دھات چھِ اَتھ منٛز یا مُختٔلِف چیٖز چھِ زٔمیٖنَس اَندَر، تِم کَڑٕنۍ، تَتھ چھِ أسۍ وَنان مایننگ۔ تہٕ ڈِفرنٹ کنسٹرکشن خٲطرٕ تہٕ، یعنی کہِ مُختٔلِف قٕسم مےٚ چھِ بِلڈِنٛگ بَناونہٕ خٲطرٕ، ہاوسِز بِلڈ کَرنہٕ خٲطرٕ یا روڈٕز بَناونہٕ خٲطرٕ یا اِنڈَسٹرٛی سیٹ اَپ کَرنہٕ خٲطرٕ چھِ أسۍ زٔمیٖن اِستعمال کَران۔ تہٕ یِہوٚے زٔمیٖن اِستعمال کَرنَس سۭتۍ چھِ أسۍ وَنان لینٛڈ یوٗز۔ تہٕ لینٛڈ یوٗز چھِ ڈِٹرمایِن کَران اَمِکۍ فِزِکَل فیکٹٲرٕس، یعنی کہِ ٹوپوگرٛافی وٕچھِتھ، سۄیِل وٕچھِتھ، اَتیُک آب و ہوا وٕچھِتھ، مِنرَلٕز کۭتیٛاہ چھِ یَتھ سۄیلہِ منٛز موٗجوٗد تہٕ آب چھا ایویلیبٕل کِنہٕ کِہیٖنۍ نہٕ۔ تہٕ یہِ وٕچھِتھ چھِ یہِ زٔمیٖن یِوان اِستعمال کَرنہٕ۔ بہٕ وَنہٕ تۄہہِ گوٚبُر زِ أسۍ چھِ وٕچھان کانٛہہ زٔمیٖن چھِ یُس باغبٲنی خٲطرٕ اَصٕل چھِ، اور کانٛہہ زٔمیٖن چھِ یُس أسۍ دانہِ زٔمیٖن خٲطرٕ اَصٕل چھِ۔ گوٚو، وُڈرا زٔمیٖنَس ہٮ۪کو نہٕ أسۍ دانہِ فصل کٔرِتھ کِہیٖنۍ، کیٛازِ تَتہِ چھِنہٕ واٹر ایویلیبِلٹی کِہیٖنۍ۔ تہٕ یِتھَے کٔنۍ چھِ أسۍ وٕچھان زٔمیٖنٕکۍ مِنرَلٕز، کانٛہہ زٔمیٖن چھِ تِژھ آسان، بہٕ سَمجھاو تۄہہِ یِتھ کٔنٮ۪تھ زِ ییٚتِچ زٔمیٖن چھِ سیوٗٹیبٕل، ییٚتہِ چھِ ایپل ٹرٛیٖز، یعنی کہِ اَمبٕرِ کُجۍ یا ڈوٗنۍ کُلۍ وۄپدان۔ تہٕ اَمہِ برعکس اگر أسۍ ہِندُستان کہِ بیٚیہِ کُنہِ سٹیٹَس منٛز گژھو، پنجابَس منٛز گژھو، پنجابَس منٛز چھِ چوٗنٛکہِ سنگتر کُلۍ چھِ، یِتھَے کٔنۍ کیلہٕ کُلۍ چھِ، مگر تِم کُلۍ چھِنہٕ ییٚتہِ وۄپدان کینٛہہ، ییٚتِکۍ یِم ژوٗنٛٹھۍ چھِ یا اَمبٕرِ کُلۍ چھِ، یِم چھِنہٕ تَتہِ وۄپدان کِہیٖنۍ۔ تہٕ اَتھ چھِ مین ڈِفرَنٕس یا مین وجہ یِہوٚے زِ کلایمیٹ، یعنی کہِ آب و ہوا، یا یِتھَے کٔنٮ۪تھ سۄیِل یُس چھُ، زٔمیٖن یُس چھُ، یا میٚژ یُس چھُ، یہِ چھُ مین وجہ زِ أسۍ چھِ وٕچھان زِ ڈِفرَنٕس، یعنی کہِ زٔمیٖن اِستعمال کَرنَس منٛز۔ تہٕ لینٛڈ چھِ أسۍ کلاسِفاے کَران اونرشِپ لحاظ، یعنی کہِ مٲلِکانہٕ حقوٗق لحاظ چھِ أسۍ زٔمیٖن کَران دۄن منٛز تبدیٖل یا تقسیٖم۔ اَکھ گٔے پرٛایویٹ لینٛڈ تہٕ بیٚیہِ گٔے کمیونٹی لینٛڈ۔ پرٛایویٹ لینٛڈ گٔے سۄ اَکھ زٔمیٖن یُس کٲنٛسہِ مخصوٗص نفرَس سٕنٛز آسہِ یا یَتھ اونرشِپ کٲنٛسہِ مخصوٗص اِنسان سٕنٛز آسہِ یا کٲنٛسہِ خاص شخصہٕ سٕنٛز آسہِ۔ مثالے زِ مےٚ چھِ زٔمیٖن گَرَس اَندَر 5 کنال، یہِ میٛٲنِس ناوَس چھُ، گوٚو سُہ چھُ مےٚ پٔرسنل پراپرٹی یا پرٛایویٹ پراپرٹی۔ تہٕ کمیونٹی لینٛڈ گٔے سۄ اَکھ زٔمیٖن یُس کمیونٹی ہٕنٛز آسہِ کامن اِستعمال خٲطرٕ۔ یعنی کہِ أسۍ چھِ وٕچھان گاسہٕ چرٲے چھِ، یُس سٲری لُکھ اِستعمال کران، سٲری چھِ چاروٲے تَتہِ ترٛاوان، یا جنٛگلٕکۍ مٮ۪وٕ چھِ سٲری اِستعمال کران، یا کُنہِ جایہِ چھِ اَسہِ کُلۍ وۄپدٲومٕتۍ آسان، یا کینٛہہ میڈِسنل ہربز چھِ آسان، یِم کامنلی اِستعمال سپدان چھِ، تَتھ چھِ أسۍ وَنان، یہِ ہسا گٔے کمیونٹی لینٛڈ۔ تہٕ یا یِتھَے کٔنٮ۪تھ چھِ أسۍ وٕچھان زِ مقبر چھِ، یُس سٲری لُکھ اِستعمال کران چھِ، اَتھ چھِ أسۍ وَنان، یہِ ہسا گٔے کمیونٹی لینٛڈ۔ تہٕ اَتھ کمیونٹی لینٛڈ چھِ أسۍ وَنان کامن پراپرٹی رِسورس تہِ۔ چوٗنٛکہِ لُکھ تہٕ تٕہٕنٛز ڈِمانٛڈ چھِ ڈے باے ڈے ہُران یا اِنکرٛیٖز گژھان، مگر چوٗنٛکہِ لینٛڈ چھِ لِمِٹِڈ اور لینٛڈ ایویلیبِلٹی چھِ لِمِٹِڈ۔ تہٕ یِتھَے کٔنۍ چھِ کالٹی آف لینٛڈ، زٔمیٖنٕچ کالٹی تہِ چھِ مُختٔلِف جایہِ پَتہٕ جایہِ أسۍ وٕچھان۔ تہٕ آز کل چھِ لُکھ زِ اَتھ کامن لینٛڈ پٮ۪ٹھ قبضہٕ کٔرِتھ اَتھ پٮ۪ٹھ کینٛہہ کمرشل یا تہٕ کمرشل ایریاز بَناوان، بِزنِس ایریاز بَناوان یا ہاوسِنٛگ کمپلیکسز بَناوان۔ یِتھَے کٔنۍ چھِ أسۍ وٕچھان گامَن کُنَتھ چھِ زٔمیٖن یِوان ایگریکلچر پٔرپز خٲطرٕ اِستعمال کرنہٕ۔ آز کل چھِ أسۍ وٕچھان یُس یہِ واریاہ زیادٕ تبدیٖلی چھِ زٔمیٖن اِستعمالَس منٛز، یہِ چھِ رِفلیکٹ کران سوسایٹی ہُنٛد کلچرس منٛز کۭژاہ تبدیٖلی آیہِ۔ لینٛڈ ڈِگریڈیشن چھِ أسۍ وٕچھان، لینٛڈ سلایڈٕز چھِ وٕچھان، زٔمیٖن برابر ڈِگریڈیٹ گژھُن یا ڈِگریڈ گژھُن، لینٛڈ سلایڈٕز یعنی کہِ زٔمیٖن کھِسکُن، یا یِتھَے کٔنۍ سویِل ایروجن چھِ، ڈیزرٹِفِکیشن چھِ۔ ڈیزرٹِفِکیشن گوٚو زٔمیٖن ڈیزرٹس منٛز تبدیٖل گژھُن، یا ییٚلہِ نہٕ زٔمیٖنَس پٮ۪ٹھ کٕہٕنۍ تہِ فصل وۄپدِ، سُہ چھُ یہِ ہسا بَنیومُت ڈیزرٹ۔ یِم چھِ کینٛہہ خاص وجہ یِم سٲنِس اٮ۪نوارنمنٹَس تھرٛیٹس چھِ۔ تہٕ مےٚ چھِ اُمید زِ تۄہہِ آسہِ سمجھ آمُت۔ السلام علیکم ورحمۃ اللہ۔ تہٕ بیٚیِس ٹاپِکَس منٛز پَرو أسۍ اَمہِ برٛونٛہہ کُن کنزرویشن آف لینٛڈ رِسورسز، تہٕ بیٚیہِ پَرو تَمہِ برٛونٛہہ کُن کیٛاہ آسہِ۔ السلام علیکم ورحمۃ اللہ۔